مذہبی، نہ چھُ اَتھ منٛز کانٛہہ افتخٲری۔ پَتہٕ نۄقصان کَتھ گوٚو؟ نۄقصان گوٚو وَدَن والٮ۪ن۔ نۄقصان گوٚو وَدَن والٮ۪ن۔ ییٚمِس أمِس سۭتۍ لگان اوس، مۄکلہِ۔ تِہِنٛزٕ أچھ لگن دَرَس وۄنۍ۔ یُس تۄہہِ وُنۍ مرثی بوٗزوٕ، بہٕ اوسُس بۄنہٕ کَنہِ حقیٖقتاً وَنان اِمامِ زمانَس معٲفی۔ اِمامِ زمانَس منٛز معٲفی۔ خبر شاید مےٚ آسہِ نہٕ اَمہِ باپَتھ اثر گوٚمُت کینٛہہ، یَتھ منٛز یہِ کلام گژھان، مےٚ پیوٚو یی یاد، یِہوٚے اوس پَران۔ وۄنۍ پَرو سٲری بیک آواز، مےٚ کوٚر گۄڈَے عرض، مےٚ چھِنہٕ الفاظ چھِنہٕ مےٚ صحیح دۄہَس آسان کھسان۔ کیٛازِ دم پھُٹ چھُ گوٚمُت، کمر چھُ پھُٹمُت۔ نہ چھُ کھسان شاہ، نہ چھُ وسان شاہ۔ کِتھ پٲٹھۍ کرو، کِتھ پٲٹھۍ پرٕ بہٕ أمِس سورہ حمد، یُس راتھ تام، یوٚت تام بیڈس پٮ۪ٹھ اوس، آز چھُنہٕ اَسہِ منٛز کِہیٖنۍ۔ کَتٮ۪ن مُشتاق صٲب؟ سُہ حظ زیرِ خواب۔ أسۍ پَرو سٲری اَکہِ لَٹہِ، سٲری پَرو۔ مےٚ چھُ یقیٖن، مےٚ چھُ پَتہ تُہۍ چھِو دِلہٕ پٲٹھۍ سٲری، مےٚ کوٚر تَوَے مےٚ دِژوٕ تۄہہِ معٲفی، مےٚ تَگن نہٕ آز الفاظ وَنٕنۍ، کیٛازِ مےٚ چھُنہٕ پانَس تہِ مَزٕ صحیح یِوان۔ أسۍ ہٮ۪کو سٲری ؤنِتھ، أسۍ پَرو سٲری، أسۍ اَکہِ لَٹہِ، اِنا لِلّٰہِ وَ اِنا اِلَیْہِ راجِعوٗن۔ خدا کٔرِنَس مغفرت۔ حضرت زہرا سلام اللہ علیہا کٔرِنَس پننٮ۪ن حقیٖقی عزادارن منٛز کٔرِنَس محفوٗظ۔ أمۍ سُنٛد مرتبہٕ اوس تہِ حقیٖقتاً، یہِ أمۍ کوٚر دُنیاہَس منٛز، تَتھ اوسُس اجر حضرت فاطمہ زہرا سلام۔ حضرت زہرا کٔرِن أمۍ سٕنٛز زندگی ہٕنٛز سٲرٕے خدمات قبوٗل۔ أمۍ سُنٛد مرثی پرنہِ کٔرِن قبوٗل۔ سون بوزُن کٔرِن قبوٗل۔ سٲری پرو بیک آواز، یہِ سوزو ہدیہِ أمِس قاسم سلیمانِس، بالخصوٗص پننِس أمِس ٹٲٹھِس شفیٖقس، ہردِل عزیٖز پننِس رۄبس، امام حسینس ودن وٲلِس۔ أمِس سوزو بیک آواز، سٲری پرو بسم اللہ الرحمن الرحیم۔ انا انزلناہ فی لیلۃ القدر وما ادراک ما لیلۃ القدر۔ لیلۃ القدر خیر من الف شہر۔ تنزل الملائکۃ والروح فیہا باذن ربہم من کل امر۔ سلام ہی حتی مطلع الفجر۔ بر محمد و آل محمد صلوات۔ اللہم صل علی محمد و آل محمد۔ یا اللہ۔ بہٕ پَرٕ مرثی یَس پانَے، تُہۍ بوٗزِو یہِ۔ کیٛازِ بہٕ پَرٕ مرثی پرٛٲنۍ، تُہۍ بوٗزِو یہِ۔ حمد کِس ہر مس۔ تَلہٕ حظ ؤنِو مےٚ سۭتۍ، تھاو تہٕ محرم، تھاو تہٕ اللہم صل علی محمد۔ ؤنِو سورُے۔ حمد کِس ہر یاد پَرُن چھُ، یہِ چھُ سہلٕے۔ مُردٕ مرثی زِندٕ کَرٕنۍ چھِ، اَتھ لَگہِ محنت، اَتھ لَگہِ محنت۔ کینٛہہ چھُنہٕ مُشکِل۔ کعبہ ثناس قبلہ صفا۔ قبلہ صفا۔ اللهم صل على محمد۔ گوٚو یِتھَے پٲٹھۍ، یِتھَے پٲٹھۍ۔ کرتم قٲبِل۔ کرتم قٲبِل۔ یُتھ مۄہنہِ تہٕ محیط قٲیِلو۔ اَکے حساب چھُ یہِ دیُن کعبہ قٲیِلو۔ سپدن قٲیِلو۔ روٗدا یاد؟ وۄنۍ ڈَلہِ۔ وۄنۍ حمدٕ کِس حرمس، ؤنِو بیک آواز، تھاو تم محرم، تھاو تم محرم۔ عفو تقصیر کر تم عفو۔ چون دو، تُہۍ پٔرِو اَصٕل۔ گۄڈٕنٮ۪تھ أکِس دۄن، أکِس برخاست یِیو سختی، پتہٕ پٔرِو حظ۔ قبلہ صفا، کعبہ ثناس، قبلہ صفا، قبلہ صفا۔ کرتم قٲبلو، کرتم قٲبلو۔ مےٚ آو نہٕ اَتھِ زانٛہہ کعبے مُدعا، کعبے مُدعا۔ مےٚ آو نہٕ اَتھِ زانٛہہ کعبے مُدعا، کعبے مُدعا۔ کٔرِم سٮ۪ٹھاہ تقصیٖر، کٔرِم سٮ۪ٹھاہ دوٚپ مس نہٕ زم زم، دوٚپ مس نہٕ زم زم، کوٚر مس نہٕ زم زم، دوٚپ مس نہٕ زم زم، دوٚپ مس نہٕ زم زم۔ دعا دوٚپ، یی گۄڈٕنِچ سختی۔ مگر تیُتھُے حرم تہِ روزنو دعا کران، مسجد تہِ روزنو دعا کران۔ حضرت زہرا کرِ تُہُنٛد خانہ آباد۔ مُشکِل چھُنہٕ کینٛہہ، تُہۍ پٔرِو بہتر۔ کیٛازِ مےٚ چھُ اکثر بیشتر ییٚتہِ شٲہی تہِ چھِ مےٚ ییٚتہِ کوٚرمُت، مضموٗنہِ ساز تہِ چھُ مےٚ ییٚتہِ کوٚرمُت۔ ییٚلہِ ابتداہَس پٮ۪ٹھ پَرُن اوس، ابتداہَس کوٚر مےٚ ییٚتہِ۔ شٲہی کوٚر، یِم ٲسۍ یِم جوان کران سُہ شاپ کُرسی منٛز اَپارِ۔ تٔتی چھُ مےٚ کوٚرمُت۔ تَوَے مےٚ دوٚپ، ییٚتہِ چھُ چوٗنٛکہِ تُہۍ چھِو کَمٕے، ییٚتہِ چھَنہٕ زیادٕ بھیٖڑ ویٖڑ تہِ کینٛہہ۔ تُہۍ پٔرِو ٹھیٖک پٲٹھۍ۔ تۄہہِ ہٮ۪کو روب تہِ کٔرِتھ، تُہۍ ہیٚکِو میون تہِ بوٗزِتھ، تۄہہِ ہٮ۪کو میون تہِ بوٗزِتھ۔ ہُتھ منٛز ہٮ۪کہٕ ہا نہٕ بوٗزِتھ کینٛہہ۔ تہٕ سوٗزِو پنٛنٮ۪ن امواتن اصحابن صلوات۔ مےٚ آو نہٕ اَتھِ زانٛہہ کعبے مُدعا، کعبے مُدعا۔ سٮ۪ٹھاہ تقصیٖر کٔرِم سٮ۪ٹھاہ۔ کٔرٕم نہٕ قدر مواقیت خمسہ۔ مواقیت خمسہ۔ اَکہِ لَٹہِ وَنہٕ بہٕ پانَے۔ رمی جمرو افسانہ زونُم رمی جمرو۔ کٔرٕم نہٕ قدر مواقیت خمسہ۔ مواقیت خمسہ۔ رمی جمرو افسانہ زونُم رمی ؤنِم نہٕ تلبیات تہِ زانٛہہ من ہمسن۔ زانٛہہ منٛز آز پٔرِو تُہۍ، گژھِ نا یاد، پتہٕ کرو سوال۔ گۄڈٕ کٔرِو تُہۍ یاد یوت۔ یوٚتام اَکہِ دۄیہِ لَٹہِ اَکھ زٕ پَرنو، آز پوٚرُو مےٚ، پَگاہ پَرِ بیٛاکھ۔ یوٚتام تۄہہِ یاد گژھِ، پَتہٕ کَرو وضاحت۔ اَتھ منٛز کیٛاہ کیٛاہ چھُ ؤنِتھ؟ تۄہہِ چھو کِتابَس منٛز کِتاب پَرٕنۍ، کوٗتاہ چھُ أمۍ ووٚنمُت؟ پٔرِو صلوات۔ ؤنِم نہٕ تلبیات تہِ زانٛہہ منٛز ہمسن۔ زانٛہہ منٛز روٚٹُم بردس زن چمرو، روٚٹُم بردس زن کٔرٕم متابعت ہوائے نفسن، ہمیشہ ہوائے حضرت زہرا کٔرنو دیٖن دُنیا آباد۔ امام حسین علیہ السلام کٔرِن تُہنٛدٮ۪ن کورٮ۪ن، تُہنٛدٮ۪ن اولادن کٔرِن دیٖن دُنیا آباد۔ یِمو یتھ رٮ۪تس منٛز بالخصوص یتھ شہیٖد سٕنٛز یُس یہِ وہرٕ آیہِ مناونہٕ، جایہِ جایہِ ٲسۍ سبیٖل لٲگِتھ، حضرت زہرا کٔرِن تِمن سارنٕے جوانن دیٖن دُنیا آباد۔ سانٮ۪ن مُشکِلاتن کٔرِن آسان۔ مُشتاق صٲبٕنۍ قبر کٔرِن پُرنوٗر۔ یِم تہِ ذاکریٖن حضرات آز سانہِ علماء عالم، تِہنٛز قبر کٔرِن پُرنوٗر۔ صلوات۔ نم تام آتھ منٛز۔ یوٚتام نیٖرِتھ گٔیم عمرو، یوٚتام نیٖرِتھ گٔیم، یوٚتام نیٖرِتھ گٔیم۔ غلط نزدیٖک پَہن پٔکِو تُہۍ، کرٛیک وَنو۔ بہٕ وَنہٕ بیٚیہِ۔ دِژٕم تن دُشمنن، دوٚپنم تام اَتھ مہٕ سَن۔ دوٚپنم تام یوٚتام نیٖرِتھ گٔیم عمرو، یوٚتام نیٖرِتھ گٔیم۔ تُہۍ چھِو تیار کرٛیک پرنہٕ خٲطرٕ؟ واللہ، واللہ۔ تۄہہِ پوٚروٕ بہتریٖن، مےٚ ٲس نہٕ راے یِتھ پٲٹھۍ۔ بہتریٖن پوٚروٕ۔ حضرت زہرا دِنو اَمیُک اَجر۔ آباد روٗزِو۔ پتہٕ عزیٖزن مرضی، یِہوٚے اگر شیٖر گژھِ یاد تیٚلہِ ؤنِو، مگر کیٛازِ؟ أسۍ ہے پَرو کرٛیک تہِ، پٔتِم راتھ تہِ پَرو، نِشَس تہِ پَرو۔ ؤنِو دۄن دۄن مےٚ سۭتۍ، ہر وَلا، ہر وَلا، روٗدا یاد؟ ہر وَلا۔ کوٚرُم محسنو نِش مےٚ توٚر گوٚو تھوٚد پَکُن۔ کوٚرُم محسنو نِش ہر وَلا۔ دُنیہُک سرابو، دُنیہُک، روٗدا یاد، دُنیہُک۔ زونُم رُکن و مکان عیسیٰ دیوان۔ دُنیہُک سرابو۔ دُنیہُک معافات عرفات خطا ثوابو، معافات عرفات خطا ثوابو، معافات عرفات خطا، معافات عرفات خطا ثوابو۔ بس یِہوٚے گوٚو پَرُن۔ یِہوٚے گوٚو پَرُن۔ معافات عرفات، معافات خطا ثوابو۔ ہے، تُہنٛدٮ۪ن آوازن آسان بُلند صلوات۔ کرُن ساے ژھانڈُن دُنیہُک مۄردار، کرُن ساے۔ بہٕ وَنہٕ یہِ جملہٕ کیٛاہ چھُ اَتھ لاسٹَس؟ مے زون زن چھُ کارِ حسنے۔ مے زون زن چھُ کارِ حسنے۔ مے زون زن چھُ کارِ حسنے۔ بہٕ وَنہٕ گۄڈٕ اَکہِ لَٹہِ، پَتہٕ ؤنِو تُہۍ پانَے۔ مے زون زن چھُ کارِ روٗدا یاد تۄہہِ؟ مولا کٔرنٲوِو زیارت قبوٗل۔ کرُن ساے ژھانڈُن دُنیہُک مۄردار، کرُن ساے۔ مے زون زن چھُ کارِ حسنے، مے زون زن چھُ کارِ حسنے۔ اوسُم أچھن منٛز گۄنہُک خُمار، اوسُم کِہیٖنۍ چھَنہٕ پریشٲنی، خیس تیز، خُمار۔ اوسُم أچھن منٛز گۄنہُک خُمار، اوسُم اوسُم أچھن منٛز گۄنہُک، بیٚیہِ ؤنِو اَکہِ لَٹہِ۔ اوسُم أچھن منٛز گۄنہُک خُمار، اوسُم تمہ دۄہ زونُم کرسنے، تمہ دۄہ زونُم، تمہ دۄہ۔ گۄنہُک خُمار اوسُم۔ اَمہِ پتہٕ کیٛاہ چھُ؟ تمتع زونُم گر سنے۔ تمتع۔ روٗدُم نہٕ ژےٚ تس قبرِ ہُنٛد فِشار۔ روٗدُم۔ روٗدُم نہٕ ژےٚ تس قبرِ ہُنٛد فِشار۔ روٗدُم۔ افرادس ادٕ کر سنے، افرادس ادٕ، افرادس ادٕ کر سنے۔ ییٚلہِ کِرانِ نکیرین سپدن نمودار، کِرانِ ژےٚ سِوا مےٚ سۭتۍ کم وسنے؟ ژےٚ سِوا مےٚ سۭتۍ کم؟ بوٗزتھا یاد؟ ژےٚ سِوا مےٚ سۭتۍ کم؟ ژےٚ سِوا مےٚ سۭتۍ۔ ڈالنہٕ بغٲر ؤنۍزیو حیدری قرار۔ ڈالنہٕ بغٲر۔ مےٚ چھُم مولا علی حیدر قرار۔ روٗدا یاد؟ مےٚ چھُم مولا ہاے تَرِ قرار، مےٚ چھُم مےٚ چھُم مولا علی ہاے تَرِ قرار، مےٚ چھُم مولا۔ سارنٕے گٔے خوشی یہِ بوٗزِتھ۔ بہٕ حظ وَنَے بیٚیہِ، بہٕ حظ وَنَے بیٚیہِ۔ لگوا بلایا محبتس، اتھ تُہنٛدِس اتھ عقیدتس۔ یِہوٚے اوس۔ مےٚ چھُ مولا علی ہاے تَرِ قرار، مےٚ چھُ مولا۔ بیٚیہِ وَنَے، بیٚیہِ وَنَے، بیٚیہِ وَنَے۔ خدایا، قسم چھِ أمۍ سٕے رحیٖم۔ یۄس اَسہِ شوٗب دِوان چھُ مرنہٕ وِزِ، حقیٖقتاً چھُ پٔزۍ پٲٹھۍ شوٗب اَسہِ دِوان۔ خدایا، قسم چھِ أمۍ سٕے علی مرتضیٰ سٕنٛز، أمۍ سٕے علی مرتضیٰ سٕنٛز یہِ قسم۔ مُشتاق صٲبٕنۍ قبر کر پُرنوٗر۔ تٔمۍ سٕنٛز قبر کر پُرنوٗر۔ تٔمۍ سٕنٛدٮ۪ن یِمن تمامن غم زدن، دۄکھ لدن کر صبرِ جمیل عطا۔ یِمن عزادارن، یِمن محبن، یِمن کمر کوٚٹ تس سٕنٛدِ ناوٕ، خدایا، تِمن کر صبرِ جمیل عطا۔ سانٮ۪ن گۄنہن کر گُذران، سانٮ۪ن گۄنہن کر گُذران، سانٮ۪ن گۄنہن کر گُذران، سانٮ۪ن عیبن کر ستر۔ پروردگارا، ییٚلہِ نِکھ، تیٚلہِ نِزِ با توبہٕ با ایمان۔ قسم چھِ حضرت علی مرتضیٰ سُنٛد، شارِ قبر دِژ نجات، سکرات الموت کٔرۍ زِ آسان۔ مےٚ چھُ مولا علی ہاے تَرِ قرار۔ مےٚ چھُ یقیٖن ودان ودان ونو أسۍ سٲری۔ مےٚ چھُ مولا۔ بہٕ وَنَے بیٚیہِ کیٛاہ کَرو؟ آز ؤنِو بیٚیہِ بوزارو۔ اَتھ نہ چھَنہٕ دَرسٕچ گُنجٲیِش، یہِ تۄہے سٮ۪ٹھاہ ووٚنوٕ۔ واللہ، مرثی زِندٕ کَرٕنۍ، یہِ چھےٚ لۄکٕٹ کَتھ کینٛہہ۔ خدا کٔرِنو آباد، خدا کٔرِنو آباد۔ مےٚ چھُ مولا علی ہاے تَرِ قرار، مےٚ چھُ مولا۔ بیٚیہِ وَنَے، بیٚیہِ وَنَے، بیٚیہِ کَرَے، جان کَرَے یہِ۔ مےٚ چھُ مولا علی، عزادارو، تۄہہِ آسِوٕ ہمیشہِ محبت دیُتمُت اَسہِ، تۄہہِ ہا کوٚروٕ عزت اَسہِ، أسۍ نہ ٲسۍ تِتھۍ عزت لایق، یُس تُہۍ عزت اَسہِ کران۔ گامہٕ گور پھِرناوان، پرٛٮ۪تھ دۄہ ہمیشہِ عزت افزٲیی کران۔ خدا کٔرِن تُہُنٛد خانہٕ آباد۔ بہٕ نہ ڈَلہٕ ییٚتَس، واللہ، درٛشم حضرت زہرا سُنٛد۔ تۄہہِ حقیٖقتاً تُہُنٛد دِل وٲتۍ تَتھ جایہِ۔ مگر اَکہِ لَٹہِ کَرٕ ہا بہٕ عرض تُہٕنٛدِس خدمتَس منٛز، اگر اَکہِ لَٹہِ أسۍ بیٚیہِ وَنو، مگر اَکہِ لَٹہِ دِمہٕ ہاو أسۍ وَدُن باتھ، یہِ سوزہو مُشتاق صٲب۔ اَکہِ لَٹہِ وَدان وَدان وَنہٕ ہاو، کیٛازِ حقیٖقتاً تٔمِس نہ چھُنہٕ سون عرس تَتہِ ضروٗرت واللہ کینٛہہ۔ کیٛازِ؟ تٔمۍ ہا ووٚد دۄہَس راتَس اِمام حُسین۔ تٔمۍ ہا وَدنٲیِکھ تُہۍ۔ آ، وۄنۍ کیٛاہ گژھِ اَسہِ کٔمی کینٛہہ اگر اَکھ وَدَن باغ دِمو، یہِ عرس سوزہاو أسۍ رُمالہِ منٛز تور۔ دٮ۪وٕ حضرت زہرا دَپٮ۪س، وَلہٕ تِمو سوٗزُے، یِمَن ژٕ مرثی پَران اوسُکھ۔ وَدان وَدان وَنہٕ ہا بہٕ اَکھ ژھٹان، ییٚتٮ۪ن چھِ وَدَن وٲلۍ واریاہ۔ بہٕ وٕچھٕ، بہٕ کَرٕ مِصر، کٔرِتھ کَرٕ بہٕ ژھۄپہٕ، بہٕ وٕچھٕ وَدَن باغا کُس دِیہِ۔ مےٚ چھُم مولا علی حیدر قرار، مےٚ چھُم مولا یِم آسن اِمام حُسینٕنۍ وَدَن وٲلی، تِم نا چھِ نیران ییٚتہِ خٲلی۔ یِم آسن اِمام حُسینٕنۍ وَدَن وٲلی، تِم نا چھِ نیران ییٚتہِ خٲلی۔ تِمن کَرِ حضرتِ زہرا ضمانت، چھُس اشتوٗ دَپان، تا روزِ قیامت۔ کیٛاہ کَرِ حضرتِ زہرا؟ اوٚش سۄ پننِس بابس ہایے، اسہِ مۄکلایے روزِ محشرے۔ جزاک اللہ، جزاک اللہ، جزاک۔ یا اللہ، یا اللہ، سارے أچھ ودان۔ یا اللہ، سٲنِس نارس کر گُلزار، سٲنِس نارس کر گُلزار۔ آ، ؤنِو، بہٕ وَنو مےٚ سٲری، ؤنِو سٲری۔ مےٚ چھُ مولا علی حیدر قرار، مےٚ چھُ مولا یقین چھُم، یقین چھُم، یقین چھُم، یقین چھُم۔ چھُس بہٕ وَنان، مےٚ چھُ مولا علی حیدر قرار۔ ؤنِو، ییٚمِس حاجتھا چھُ، ییٚمِس مُشکِلا چھُ، تُلِو نَرِ نیر کرو۔ ؤنِو، اگر یہِ معجزَے چھُ، مگر أسۍ وَنو پنٛنٮ۪ن وَنان، مےٚ چھُ مولا مےٚ چھُ پتہ تُہۍ کیٛاہ چھِو وَنان۔ واللہ، بہٕ چھُس یہِ تہِ زانان۔ مےٚ چھُ پتہ، کیٛازِ تۄہہِ پیٚیو یاد علی مرتضیٰ سٕنٛز سۄ مُسافِری۔ مےٚ چھُ یاد۔ گوٚو مےٚ چھُ یقیٖن اَتھ پٮ۪ٹھ۔ کیٛازِ تُہۍ وٲتۍ، تُہُنٛد دِل وٲتۍ خبر کَتھ تَتھ۔ ؤنِو، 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 وَدان، وَدان۔ کیٛازِ یہِ چھُ اِمام باغ۔ ہے، ییٚتہِ گژھِ اوٚش پیوٚن، ییٚتہِ گژھِ اوٚش پیوٚن، واللہ۔ یِہوٚے اوٚش چھُ ضمانت اَسہِ۔ أسۍ ہا گژھو یِہوٚے اوٚش ہٮ۪تھ تَتہِ۔ نَتہٕ چھےٚ نٮ۪ماز تَگان اَسہِ پَرنہِ، اَسہِ چھا روزٕ تَگان دَرنہِ؟ آ، اِمام حُسینَس چھِ أسۍ وَدان، یُتھُے یُتھُے تُہۍ چھِ وَدان۔ ؤنِو، ؤنِو، وَدان، وَدان۔ مےٚ چھُ باسان، ؤلِو حظ بیٚیہِ اَکہِ لَٹہِ، ؤلِو حظ اَکہِ لَٹہِ۔ مےٚ چھُم مولا علی حیدر قرار، مےٚ چھُم دپان، روزِ محشرس منٛز وۄتھن پرٛٮ۪تھ أچھ وۄتھن نابینا، تِمن آسہِ نہٕ گاش قرار۔ الا وۄتھِ نہٕ سۄ أچھ کٲنۍ، ییٚمۍ بوٗزمُت آسہِ امام حسن۔ ییٚمۍ تس زار زار بوٗزمُت آسہِ۔ کیٛازِ؟ تۄہہِ چھو پانس پتہ تس کیٛاہ آو پیش۔ عزادارو، زہر اللہ سۭتۍ شاہ حسن علی۔ زہر اللہ سۭتۍ شاہ ؤنِو یہِ نِشتن چھُ ضروٗری۔ تَتہِ چھُم کرُن وقوف۔ وُچھان ٲسۍ۔ کس کُن آسہٕ وُچھان؟ خاصے دب، تتہِ چھِ خاصے دب تہِ۔ اما رحمت چٲنۍ مےٚ ہِین بدن۔ خاصے۔ تتہِ چھِ ژےٚ سوا بخش کُس گۄناہ ہے عظیٖم ژےٚ سوا۔ خدایا، خدایا، یہِ سون وَدُن کر قبوٗل۔ سانٮ۪ن گۄنہَن کر گُزران۔ بہٕ پَرٕ رَسہِ رَسہِ پَرٕ خاص اَکھ۔ بہٕ پَرٕ، تُہۍ دِیِو جواب۔ گوٚو سُے شاہ مُشکِل کُشا۔ تٔمِس چھِ یٲری تسٕنٛدِس مُشکِلس پھٔرِسہٕ سنٛگہٕ۔ بہٕ وَنہٕ پانَے۔ شاہِ دیٖنس واے سُہ تخت کُس ڈُبو۔ بیدار پہن گٔژھِتھ، بیدار پہن گٔژھِتھ۔ شاہِ دیٖنس واے سُہ۔ نہ، بہٕ وٕچھٕ ودان ودان وۄنۍ۔ سُہ تخت کُس ڈُبو۔ شاہِ دیٖنس واے سُہ تخت کُس ڈُبو۔ مےٚ کٲنٛسہِ خار کریو نا مانو۔ اے عزادارو، ؤنِو نا امام حسین ناو جلکر۔ شاہِ دیٖنس واے۔ بیٚیہِ سفیدہ چھُنا ییٚتہِ کانٛہہ، کورِ مولا چھُنا ییٚتہِ کانٛہہ، نیرٕ کران وۄنۍ۔ تخت کُس ڈُبو۔ مےٚ چھُ یقیٖن یِم بِہِتھ چھِ، یِم تہِ وۄتھن۔ یِم تہِ کرن نیران یہِ مرتضیٰ سٕنٛدِس پوٚترٕ پٮ۪ٹھ۔ کیٛازِ أمۍ سُنٛد دۄہ چھُ پٔزۍ پٲٹھۍ اَسہِ وۄتھناوان۔ علی مرتضیٰ کٔرِن تُہنٛدٮ۪ن کورٮ۪ن دیٖنہٕ دُنیا آباد۔ میانہِ یِمن عزیٖزن، میانہِ یِمن باین، میانہِ یِمن بنٛد اُستخانن، یِمن وَنہٕ بہٕ زُو، کِتھ پٲٹھۍ چھِ یِوان بھایی ساتھ یَتھ دٲیرَس منٛز۔ جناب زہرا کٔرِن میانٮ۪ن یِمن عزیٖزن، جوانن، میانٮ۪ن باین، یِمن کٔرِن دیٖنہٕ دُنیا آباد، یِمن کٔرِن دیٖنہٕ دُنیا آباد۔ ییٚتہِ صاحبِ خانن یہِ نیاز کوٚرمُت، اللہ تعالیٰ کٔرِن تِہنٛدٮ۪ن مُشکِلاتن آسان۔ اَمہِ بغٲر یِمو التماسِ دُعا کوٚر، حضرت زہرا کٔرِن تِہنٛدٮ۪ن مُشکِلن آسان۔ مشتاق صٲبٕنۍ قبر کٔرِن پُر نوٗر، تُہنٛدٮ۪ن امواتن، مہگیر سٕنٛدٮ۪ن امواتن، اسلافن ہٕنٛز قبر کٔرِن پُر نوٗر، مولوی صٲبٕنۍ قبر کٔرِن پُر نوٗر، یِم تہِ آز تام علماء حق آغہٕ صٲبٕنۍ قبر ہٮ۪تھ سارنٕے ہٕنٛز قبر کٔرِن پُر نوٗر۔ ہے ووٚن بہٕ وَنہٕ، ییٚلہِ آمُت آسہِ علی مرتضیٰ، نظر آسہِ کٔرمٕژ اَتھ کربلہٕ کِس میدانس۔ مُسافِرن تُلان چھُنا حسین میانیو۔ اللہ اکبر، اللہ اکبر۔ شاہدی ٲس واے خدا کٔرِن تُہنٛدٮ۪ن بٮ۪مارن شفا۔ نظر آسہِ نہ کٔرمٕژ، ییٚلہِ کربلا ووت، نظر آسہِ نہ کٔرمٕژ بدن، پار پار بدن۔ سبحان اللہ، سبحان اللہ۔ کیٛاہ چھے ونان؟ آے کہانی کھجرن مُل کوٚڑُکھ پانو۔ سبحان اللہ، سبحان اللہ، سبحان اللہ۔ کتھ گُلِستانس، کتھ گُلِستانس خزان لوٚگُے میانہِ پانو۔ علی مرتضیٰ صٲب، بس۔ اوٚڑ یا اوٚڑ بند بند۔ تۄہہِ چھُو نہٕ وَنُن۔ تۄہہِ چھُو نہٕ وَنُن۔ ییٚلہِ علی مرتضیٰ علیہ السلام درٛاے، ییٚلہِ سۄرگہٕ درٛاے، بِہِتھ، نعلِ جواہر، بِہِتھ شان پٮ۪ٹھ امام حسین۔ بس، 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 بس۔ یہِ چھُ کٲفی۔ کٲفی چھُ، واللہ چھُ کٲفی۔ نہ، نہ، بس، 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 یہِ چھُ کٲفی۔ اداکار، یہِ چھُ کٲفی، بس، بہٕ ہٮ۪کہٕ نہٕ ؤنِتھ، یِہوٚے ہٮ۪کہٕ بس، بس، أتی کرو دعا۔ شاہدی ٲس واے سُہ صلى الله عليك يا أبا عبد الله، صلى الله عليك يا أبا عبد لاسٹ مصرع پرو یِتھے پٲٹھۍ، سٲری پرو، پتہٕ نیرو، أتی کرو دعا۔ ہیلو۔ ہیلو۔ خدایا، سون وطن کر قبول، اسہِ کر ہمسرن وطن مریضن کر شفا، قرض دارن کر قرض ادا، حوائج مطلب۔ حسین تھاو روا، یَتھ یہِ مطلب شریفس تھاو روا، ظلم ظالم فنا، دشمن کافر فنا، یک یک دشمن فنا، بادشاہ عادل کرن عطا، امام زمان کرن سایہ ظہور، نفس دیدار سے کر سارے گناہ کر۔ یَتھ یہِ مطلب شریفس تھاو روا، سورہ مبارکہ فاتحہ۔ یہِ کَتھ منٛز چھِ لگان؟